السلام علیکم، بہٕ چھُس تُہُنٛد دوست عرفان، تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس تُہُنٛد میزبان۔ بہٕ ہاوو تۄہہِ اکھ ویڈیو کلپ۔ انسان ییٚلہِ وٕچھان چھُ، انسان چھُ دپان، کیٛاہ اکھ کٲشُر کرِ أکِس خاتوٗن سۭتۍ، یۄس بِچٲر غریٖب چھےٚ، یۄس رۄپین 10 10 قدر چھےٚ کران اور بچاوان امہِ موٗجوٗب زِ مےٚ چھِ پنٕنۍ لۄکٕٹۍ شُرۍ، یِمن آسہِ پگاہ دوہٕچ ضوٚرتھ، یِمن آسہِ پگاہ کاپی ہٕنٛز ضوٚرتھ، یِمن آسہِ پگاہ پلوٕچ ضوٚرتھ، بہٕ انہٕ مٔلۍ تہٕ یِمن دِمہٕ۔ لیکن اکھ کٲشُر آٹوٗ وول، سُہ کِتھ پٲٹھۍ دِوان أمِس زنانہِ تھپھ، أہٕنٛدِس چندس منٛز تھپھ، نِوان پونٛسہٕ تہِ تہٕ فون تہِ۔ تُہۍ بوٗزِو پانہٕ أہٕنٛزِ زبانہِ، یہِ کیٛاہ چھِ ونان، انسانس چھُ واللہ دِل گژھان چوٗر چوٗر۔ وٕچھِو تُہۍ گۄڈٕ video clip. Video clip start کرنہٕ برونٛہہ اگر تُہۍ وُنیُک تام سٲنۍ چینل چھو سبسکرایب کٔرمٕژ، سبسکرایب کٔرۍزیو ضروٗر۔ وٕچھِو تُہۍ گۄڈٕ ویڈیو کلپ۔ یہِ آٹوٗ وول اوس، ژٕ ووٚنُکھ یہِ بہٕ اَنہٕ مےٚ 200 رۄپیَس ترٛاوَے کھُرَم نِوِس۔ تہٕ ترٛووُکھ اَتَس، یہِ چھِنہ یہِ موڑ چھَنہ یَتَس، یِم ژےٚ ترٛووُکھ سورُے نِوُکھ چَنٛدٕ مےٚ سُہ پونٛسہٕ مےٚ تُلِتھ۔ موبایل تہِ اوس نیوٗمُت، پَتہٕ لوگُم ہُم ژےٚ بکواس کَرُن تہٕ موبایل دِوُکھ واپَس۔ پونٛسہٕ کوتاہ نیوٗنَے؟ پونٛسہٕ نِوُکھ 1000 رۄپیہِ۔ 1000 رۄپیہِ؟ اَہَن حظ، آ۔ یہِ کٔمۍ نیوٗنَے؟ کۄپوارِ پٮ۪ٹھ آٹوٗ وول۔ أمۍ تُجنَکھا آٹوٗ وٲلۍ تہٕ کھُمریال؟ پَتہٕ پونٛسہٕ نیٖنَے پانہٕ ژوٚل۔ ژوٚل۔ دَگ، شُرۍ ٲسۍ یہِ سۭتۍ پَنٕنۍ؟ شُر اوس سۭتۍ، شُر اوس سۭتۍ۔ یہِ ٲس یہِ سۭتۍ؟ اَہَن حظ، آ، دۄنوَے شُر اوس مےٚ سۭتۍ۔ اَکھ چھِ ہُہ کیٛاہ، اَکھ چھِ یہِ کیٛاہ۔ پَتہٕ نیٖنَے پونٛسہٕ لٲجنو پَتھر؟ سورُے، آ، پَتھر۔ پَتھر وٲلۍ نوے؟ اَہَن حظ، پَتھر وٲلۍ۔ تَتنَس اوس نہٕ وٕچھان کَران کٕہٕنۍ؟ کٕہٕنۍ اوس نہٕ۔ بَس، تَتہِ اوس نہٕ پونٛسہٕ نیٖنَے سٲری؟ سٲری پونٛسہٕ۔ 1000 رۄپیہِ نیوٗنَے؟ 1000 رۄپیہِ نیوٗکھ چَنٛدٕ مےٚ سۭتۍ۔ بیٚیہِ نیوٗ کٲشُر اوس، اَہَن حظ، آ، کٲشُر، کٲشُر۔ 1000 رۄپیہِ نیوٗنَے، ہا؟ تٔمۍ ووٚننَے ژےٚ، وَلہٕ بہٕ بَرٕ، بہٕ ترٛاوٕ کوٚت نِکھ؟ کھۄرَن۔ کھۄرَن موڑَس مےٚ۔ دوٚپ مےٚ دِزِ 200 رۄپیہِ۔ پَتہٕ ووٚنُم تہِ ژےٚ بَس۔ وٕچھِو تۄہہِ یہِ ویڈیو کلپ، یہِ بِچٲر چھےٚ وَنان، بہٕ ہسا کھژیس آٹوَس اور آٹوٗ وٲلۍ دِژ مےٚ تھپھ، تٔمۍ نیوٗ مےٚ فون تہِ تہٕ بیٚیہِ نِنَم پونٛسہٕ۔ 1000 رۄپیہِ نیوٗنَس۔ 1000 رۄپیہِ چھُنہٕ کانٛہہ قدرت، لیکن أکِس غریٖبَس نِش چھُ 1000 رۄپیہِ اکھ پہاڑ، تِکیٛازِ أکِس غریٖبَس چھُ اکھ اکھ رۄپَے باسان خبر کیٛاہ۔ یِتھَے پٲٹھۍ أمۍ چھُ پَتہٕ أمِس زبردستی کٔرمٕژ، وۄدُن چھُنَس ہیوٚتمُت اور ہیوٚتمُت چھُنَس یہِ موبایل فون۔ تُہۍ وٕچھِو سٲنۍ کٲشِرۍ بٲے کۭتیٛاہ گِرے، سٲری نہٕ کینٛہہ، الحمدللہ، أڑۍ چھِ تِم یِم یورٕ چھِ دِوان غریٖبَس۔ آٹوٗ وٲلۍ کِتھ پٲٹھۍ چھِ أمِس پونٛسہٕ دِوان أمِس بِچارِ۔ اَتھ مُتعلِق کیٛاہ چھِ تُہۍ وَنان، تہِ ؤنۍزیو کمنٹ سیکشنَس منٛز۔ باقٕے چینل چھو نہٕ سبسکرایب کٔرمٕژ، سبسکرایب کٔرۍزیو ضروٗر۔ اور بیٚیہِ چھُس بہٕ تِمن یژھان وَنُن، یِم کرکٹ چھِ گِنٛدان، فُٹ بال چھِ گِنٛدان، والی بال چھِ گِنٛدان، کانٛہہ تہِ گیم چھِ گِنٛدان، اکھ دُکان چھُ یُس بڈگامس اندر چھُ یِوان، أکِس لۄکٹِس گامس منٛز، یتھ ناو چھُ کاٹھوارہ۔ اتھ چھُ ناو DP sports. اور یہِ چھُ پرٛٮ۪تھ کانٛہہ آیٹم کٕنان، تۄہہِ بیٹ آسیو ضوٚرتھ، تۄہہِ والی بال آسیو، فُٹ بال آسیو، یوٗنِفارم آسیو ضوٚرتھ، کانٛہہ تہِ کِٹ آسیو ضوٚرتھ، اُہُنٛد نمبر چھُ ییٚکیٛاہ لیکھِتھ، أمِس ہیٚکِو تُہۍ کانٹیکٹ کٔرِتھ۔ یہِ تہِ تۄہہِ ضوٚرتھ آسیو، تُہۍ دِیٖزیو میون ناو تَتہِ اور میٲنِس ناوَس پٮ۪ٹھ میلیو تۄہہِ تَتہِ ڈسکاؤنٹ تہِ۔ یہِ چھُ بڈگامَس منٛز اکھ گام یِوان، یَتھ ناو چھُ کاٹھوارہ، اور فون نمبر چھُ ییٚکیٛاہ ڈسکرپشنَس منٛز۔ باقٕے اَتھ چھُ ناو DP sports. باقٕے دِیِو اِجازت، اللہ حافظ۔